بیٛاکھ فتنہٕ لوٚگوٕ پھٔہلنہِ، گوہر شاہی فتنہٕ۔ سُہ چھُ بیٛاکھٕے واہیات دَپان، دَپان، خۄدا چھُو نہٕ، گوہر شاہی چھُو رۄب۔ سُہ چھُ دَپان، یہِ چھُ رۄب سُنٛد تہِ رۄب۔ یہِ چھُ بیٛاکھ فتنہٕ۔ وٕنہِ چھَنہٕ کَتھٕے۔ تَتہِ تہِ چھِ سٲنی کلنس ناوان جوان، توٚتُے گٔمٕتۍ۔ اوہو۔ خۄدارا، پننِس مِشنس سۭتۍ روٗزِو وابستہٕ، پننٮ۪ن بُزرگن سۭتۍ روٗزِو وابستہٕ۔ میٲنِس نبی سٕنٛز یاد تھٲیِو کتھ، دوٚپنے، فتنہٕ وسنے یِتھے پٲٹھۍ، یِتھ پٲٹھۍ آسمان پٮ۪ٹھ کیٛاہ چھُے وسان، یِتھے پٲٹھۍ یِنے فتنہٕ۔ یِمو فتنو نِش ییٚلہِ بچُن چھُے، اہل سنت والجماعتُک دامن رٹ مضبوٗطی سان۔ اہل سنت کِس دامنس سۭتۍ روز جُڑِتھ۔ از چھے اکھ جماعت، تِم چھِ ونان نبی صٲبُن مول موج تہِ اوسُے جہنمس۔ تِم تہِ چھِ موٗدی کٲفر۔ تِم چھِ ونان، یہِ لیکھان تہِ ونان تِم، نبی صٲبُن مول موج ہسا موٗد۔ ییٚلہِ تِم کٲفر موٗدۍ، معاذ اللہ، تِم کیٛاہ چھِ تیٚلہِ جہنمی؟ نعوذ باللہ۔ یُس نبی صٲبنٮ۪ن والدینن وَنہِ تِم چھِ جہنمی، تٔمۍ سُنٛد ایمان کتہِ چھُ؟